السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ سرینگرَس رِلیٹِڈ کَتھ۔ دوستو، تۄہہِ آسِوٕ پَیی کہِ آز سُلے پٮ۪ٹھ لوگُن سانہِ کٔشیٖرِ منٛز روٗد، تہٕ اگر أسۍ سرینگرٕچ کَتھ کَرو، سرینگرَس منٛز چھُ واریاہ زیادٕ آب گوٚمُت جمع۔ گۄڈٕ ترٛٲیِو تُہۍ یِمَن ویٖڈیو کِلِپ پٮ۪ٹھ نظر، یِم زَن سرینگرٕ پٮ۪ٹھ چھِ برونٛٹھ کُن آمٕژ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ گۄگجہِ باغٕچ حالت، تُہۍ ہیٚکِو وٕچھِتھ گۄگجہِ باغس منٛز کوٗتاہ آب چھُ، زن تہٕ سہلاب چھُ کھوٚتمُت۔ ییٚتہِ پٮ۪ن اَسہِ ناوٕ واوٕ پٮ۪ن اَسہِ ییٚتہِ ترٛاونہِ وۄنۍ۔ یہِ چھِ گاڑٮ۪ن ہٕنٛز حالت، تُہۍ وٕچھِو روڈ کیٛاہ چھُ۔ ییٚتٮ۪ن چھِ عوام کھڑا، عوامس چھُ اَپور تَرُن، اَپور تہِ چھِنہٕ ہٮ۪کان یِم تٔرِتھ کِہیٖنۍ۔ یہِ چھِ حالت۔ یُس مارکیٹ یہِ لال چوک۔ یِم چھِو تۄہہِ ویٖجوَلز ہاوان شہرِ سرینگر کہِ سمارٹ سٹی پٮ۪ٹھ۔ یہِ چھُو تُہۍ سون ٹریفک پُلیٖس وول کِتھ کٔنۍ چھِ پنٕنۍ ڈیوٹی دِوان انجام۔ یہِ چھِ سمارٹ سٹی ہٕنٛز حالت۔ معموٗلی روٗد پیوٚو شہرِ سرینگرس منٛز، یہِ چھُ گُپکار روڈ تۄہہِ أسۍ ہاوان۔ یہِ وٕچھِو تُہۍ واٹر لاگِنگ کۭژاہ چھِ وٕنکیٚنس ییٚتٮ۪تھ۔ شہرِ سرینگرٕچ پلاننگ وٕچھِو تُہۍ کیٛاہ چھِ سمارٹ سٹی ہٕنٛز پلاننگ۔ یہِ وٕچھِو تُہۍ ہر جایہِ، یہِ چھُ گُپکار روڈ ساروی کھۄتہٕ یپٲرۍ زیادٕ بِزیَسٹ روڈ چھُ۔ یہِ وٕچھِو تُہۍ ٹریفک پُلیٖس چھِ پنٕنۍ ڈیوٹی دِوان، وِدآوُٹ اینی بوٗٹھ چھُنہٕ أمِس بِچارس لٲگِتھ کِہیٖنۍ۔ یہِ وٕچھِو تُہۍ حالت کیٛاہ چھِ ییٚتٮ۪تھ۔ وٕچھِو تُہۍ ویٖڈیو کِلپہٕ، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ تہٕ دوستو، بیٚیہِ دیٖزیو پنٛنٮ۪ن ایریاہَن ہُنٛد اَپڈیٹ ضروٗر کہِ ییٚتہِ تُہۍ روزان چھِو، اَتہِ چھا وٕنکیٚس روٗد پٮ۪وان کِنہٕ نہٕ۔ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔